نٮ۪مازِ ہُنٛد اوس نہٕ پتہٕے لگان، نٮ۪ماز وٲژاہ کِنہٕ؟ کَپٲرۍ لگہِ پتہ؟ اذان ما اوس کٕہٕنۍ دِوان؟ مگر کٔرِو اَتھٕ سٲری کھڑا۔ کٔرِو اَتھٕ سٲری کھڑا۔ توجہ تھٲیزیو سٲری، الحمدللہ، تۄہہِ پتہ۔ یہِ لفظ بوٗزِو بڑٕ غور سان۔ دپان، بہٕ اوسُس کھڑا گژھان، مےٚ ترٛٲو نہٕ مسجد کینٛہہ، مےٚ ترٛٲو نہٕ مسجد کینٛہہ۔ مگر اے سعید بن مسیب، ژےٚ کِتھ کٔنۍ اوسُے لگان پتہ مسجد نبویہ شریفس اندر نٮ۪مازِ ہُنٛد وقت؟ کمیُک وقت؟ نٮ۪مازِ ہُنٛد وقت۔ کتھ کٔرِو حض سٲری، کمیُک وقت؟ نٮ۪مازِ ہُنٛد وقت۔ کِتھ کٔنۍ؟ یا چھُ لگان گرِ ہٕنٛدۍ ذٔریعہٕ پتہ، یا ترِ بانگہِ ہٕنٛدۍ ذٔریعہٕ پتہ۔ وۄنۍ بوٗزِو تُہۍ میٲنۍ جوان، جوانن اوس ووٚنمُت، نہ حض، حیات النبی پٮ۪ٹھ کٔرۍ زِ بیان۔ إلا بهمهمة يسمعها۔ دَپان بہٕ اوسُس لٔژ لٔژ آواز بوزان۔ اما یہِ لٔژ آواز ٲس کپٲرۍ تام یِوان؟ سبحان اللہ۔ اما کتہِ ٲس یِوان یہِ آواز؟ سبحان اللہ۔ کتہِ ٲس یِوان یہِ آواز؟ اللہ۔ من قبر النبي صلى الله عليه وسلم۔ صلى الله عليه وسلم۔ فذكر معناه۔ دپان مےٚ ٲس قبرِ شریف منٛز نبی پانے ونان، یارو، وۄتھ تھوٚد پَر نٮ۪ماز۔ یا نبی لگے اتھ حیٲتی ژےٚ، یا نبی نوٗر بٔرِتھ حیاتس لگے۔ نبی صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ وۄنۍ کرن بیٛاکھ امام ابو نعیم کرن روایت۔ کیٛاہ کُس کرن روایت؟ ابو نعیم دلائل النبوتس اندر۔ کتھ منٛز؟ مارکیٹس منٛز لبہِ، چھو تۄہہِ زٕ کتاب دلائل النبوت اتہِ گژھان۔ اکھ گٔے امام بیہقی سٕنٛز دلائل النبوت، بیٛاکھ گٔے امام ابو نعیم سٕنٛز دلائل۔ تُہۍ چھا مےٚ کُن سٲری؟ اَکہِ لَٹہِ ؤنِو سٲری یا رسول اللہ۔ مےٚ نِش چھِ یِم دۄنوَے کِتاب موٗجوٗد، امام ابو نعیم سٕنٛز تہِ تہٕ امام بیہقی سٕنٛز تہِ۔ امام ابو نعیم کرن روایت، امہِ حدیث پتہٕ یتھ حدیثس کرن شرح۔ ییٚلہِ اکھ کتاب پرنہٕ پتہٕ چھِ بیٛاکھ کتاب پٮ۪وان پرُن۔ بیٛاکھ کتاب پرنہٕ پتہٕ چھُ بیٚیِس کتابہِ منٛز اکھ ٹُکرٕ خٲطرٕ اکھ اکھ کتاب پٮ۪وان پرٕنۍ۔ تٔتھۍ چھِ ونان اصل موضوع، لنگڑٕ موضوع نہٕ، لوٚنگ موضوع نہٕ۔ یہِ بار علاوٕ یتھ دانس سۭتۍ ہُہ، یتھ سۭتۍ تہٕ سُہ ؤنِو سبحان اللہ۔ سبحان اللہ۔ سُہ موضوع نہٕ، بلکہِ موضوع گژھِ آسُن مستند۔ تُہۍ چھا مےٚ کُن توجہ؟ یہِ اوس نا مولوی صٲب اکھ، دوٚپُن، بہٕ گوٚوُس فلٲنۍ جایہِ، پتہٕ کھوٚتُس تتہِ بسہِ، ؤنِو سبحان اللہ۔ تتہِ پٮ۪ٹھ کھوٚتُس مےٚ ڈالس، ؤنِو سبحان اللہ۔ أمۍ نیوٗ أتھۍ سۭتۍ پنُن سفر، جمعہ مۄکلیو، دوٚپُن، وۄنۍ وَنو بیٚیہِ دۄہ، وۄنۍ کتھ کھسہٕ۔ تُہۍ چھِو مےٚ کُن توجہ؟ آز چھِ اکثر یی چلان کٔشیٖرِ منٛز۔ تُہۍ چھا مےٚ کُن توجہ؟ مستند علماء کرام کٔرِو رجوع۔ مستند علماء ربانیٖنن کُن کٔرِو رجوع۔ تُہۍ چھا مےٚ کُن توجہ؟ بے شک۔ اَوَے چھِ اعتقادٕچ یہِ حالت وٕنکٮ۪ن۔ اللہ تعالیٰ تھٲوِن سٲنِس أمِس ارشد صٲبَس سلامت۔ یہِ چھُ توتہِ پروردگار عالمیٖنَن اصل بنوومُت۔ یہِ چھُ امام احمد رضا داخلہٕ منٛز فارغ تہِ، الحمدللہ۔ عالم چھُ ییٚتٮ۪ن، عٲلمہٕ سُنٛد سایہِ گژھِ۔ وفي روایة قال، تُہۍ چھا مےٚ کُن توجہ؟ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ رضی اللہ تعالیٰ عنہا۔ دوٚپُس، نہ حض، نیک کُس گوٚو یا گۄناہ گار کُس گوٚو؟ دوٚپنکھ، ییٚمہِ دۄہ اِنسانن دوٚپ، بہٕ چھُس نیک۔ کیٛاہ؟ ؤنِو سٲری۔ ییٚمہِ دۄہ اِنسانن سوٗنٛچ پننہِ جایہِ، بہٕ چھُس نیک، تَمی دۄہ بنیو سُہ ساروی کھۄتہٕ بوٚڑ گۄناہ گار۔ أسۍ چھِنا عٲب دارٕے یوت سٲری؟ چھِنا سٲری؟ اَسہِ کیٛاہ نیکی چھِ؟ مےٚ اگر تُہۍ پرٛژھِو، ژےٚ کۄس نیکی چھے؟ بہٕ چھُس مسجد منٛز محرابٕچ بِہِتھ وَنان، مےٚ چھَنہٕ کانٛہہ نیکی۔ مےٚ چھُ صرف بھروسہٕ خۄدایَس پٮ۪ٹھ۔ کۄس نیکی چھِ اَسہِ؟ اَسہِ کۄس نیکی تٔج کَرٕنۍ؟ اَسہِ توٚگ لُکَن ہُنٛد دِل دُکھاوُن۔ اَسہِ کیٛاہ توٚگ کَرُن؟ اَسہِ توٚگ اَکھ أکِس سۭتۍ لڑایہِ کَرٕنۍ۔ اَسہِ کیٛاہ توٚگ کَرُن؟ پَتہٕ چھِ مارنٕے گوٚو، زِندہ باد، زِندہ باد۔ ہے یار، زندگی میں کچھ حاصل کرو۔ قال وما يأتي وقت الصلاة۔ اوٚتام بوٗز اَسہِ آوازٕے یوت ٲس یِوان۔ بے شک۔ کیٛاہ بوٗز اَسہِ؟ آواز۔ دَپان ییٚلہِ نٮ۪مازِ ہُنٛد وقت اوس یِوان، کیٛاہ اوس یِوان؟ وقت۔ بیدار ٲسِو سٲری جوان۔ ییٚلہِ نٮ۪مازِ ہُنٛد وقت اوس یِوان۔ دپان أسۍ ٲسۍ قبرِ منٛز باضٲبطہٕ بوزان، نبی صٲب اوس بانگ پران۔ بانگ پریا مُردٕ کِنہٕ زِندٕ؟ زندہ۔ ہمارا نبی زندہ ہے۔ حیات ہے، بولو، ہمارا نبی زندہ ہے۔ وفي رواية عنه قال: فكنت إذا حانت الصلاة أسمع أذانا يخرج من قبل القبر الشريف صلى الله عليه وسلم۔ دپان جب بھی نماز کا وقت آتا تھا، قبر سے اذان کی آواز آتی تھی۔ بیٚیہِ فرماوان، لم أزل أسمع الأذان والإقامة من القبر رسول الله صلى الله عليه وسلم أيام الحرة حتى عاد الناس۔ فرماوان، أسۍ ٲسۍ بوزان، رسول رحمت صلی اللہ علیہ وسلم ٲسۍ نماز تہِ پران، اذان تہِ پران، تہٕ بیٚیہِ اقامت تہِ اوس قبرِ منٛز آواز آسان۔ تُہۍ چھا مےٚ کُن تشریف؟ شیخ عبدال، انشاءاللہ أسۍ پرو، 5-10 منٹ نِمو أسۍ، انشاءاللہ موضوع واتناوو أسۍ اختتامس، انشاءاللہ پتہٕ پرو أسۍ نماز۔ سٲری انشاءاللہ؟ انشاءاللہ۔ سٲری کٔرِو اکھ انشاءاللہ۔ برابر ہٮ۪کو أسۍ 5 بجے تام نماز پٔرِتھ، مگر تیوٗتاہ نِمہٕ نہٕ بہٕ وقت کینٛہہ، بس 10 منٹ۔ تُہۍ چھا مےٚ کُن توجہ؟ شیخ عبدالکبیر الرفاعی، ؤنِو رحمۃ اللہ علیہ۔ یہِ آو، یہِ ووت دربار گاہ محمد عربی۔ صلی اللہ علیہ وسلم۔ یہِ اوس عاشق، یہِ کیٛاہ مانہِ؟ عاشق ما چھُ مانان؟ عاشق چھُ ناد دِوان۔ یِتھ کٔنۍ اکھ صحابی چھُ حضرت خبیب رضی اللہ عنہ۔ کُس؟ خبیب رضی اللہ تعالیٰ عنہ۔ بوٗزِو گۄڈٕ أمۍ سُنٛد، شیخ عبدالکبیر رفاعی۔ فرماوان شیخ عبدالکبیر رفاعی ووت دربار گاہ محمد عربی۔ صلی اللہ علیہ وسلم۔ یا پروردگارا، یِمن تمام، یِمن نہٕ پونٛسہٕ، یِمن نہٕ رۄپیہِ، پروردگارا واتناو دربار گاہ محمد عربی۔ اتھ چھا چلان رۄپیہِ؟ اڑٮ۪ن آسان کرور بُتھ، ییٚتہِ تہِ وٕچھزیو اِرد گِرد علاقن منٛز وٕچھِو، لچھِ ووت رۄپیہِ آسان، تِم نہٕ حجس گژھان۔ بے شک۔ تِم نہٕ مدیٖنہٕ گژھنٕے۔ یپٲرۍ وۄتھان غریٖبا اکھ بِچور مُفلِسا اکھ۔ ہے، کوٚت سا چھُے گژھُن؟ ہے، میں مدینے جا رہا ہوں۔ سبحان اللہ۔ میں بھی مدینے جاتا، یہ میری اوقات نہیں ہے۔ اگر آپ بلا لیں تو کوئی بڑی بات نہیں ہے۔ یا اللہ، لیکھ یتھ جماعتس مےٚ سان وٕنکیٚنٕے مدیٖنہٕ۔ نعرہ تکبیر۔ اللہ اکبر۔ نعرہ رسالت۔ یا رسول اللہ۔ نعرٕ مہ دِیِو تُہۍ، تُہۍ بوٗزِو کتھ۔ چھُ مےٚ کُن توجہ؟ بے شک۔ ہے، نعرٕ تہِ دی نا سُے یُس دوٚدمُت آسہِ، سُے دی نعرٕ۔ أسۍ کیٛاہ دِمو، ہے؟ تُہۍ چھا مےٚ کُن توجہ؟ ییٚمِس أنٛدٕرۍ یی تَرِ کینٛہہ کَتھ فِکرِ، سُے دی نا اورٕ جواب۔ تہٕ ییٚمِس نہٕ فِکرِ تَرِ، سُہ دی، یہِ چھُ آسان بِہِتھ۔ تُہۍ چھا مےٚ کُن توجہ؟ شیخ عبدالکبیر رفاعی رحمۃ اللہ تعالیٰ علیہ چھُ وۄنۍ مدینہ پاک گژھان۔ اللہ اکبر، سٲری سبحان اللہ۔ ییٚلہِ مدینہ پاک چھُ واتان، ییٚلہِ مدینہ شریف چھُ واتان، اَتی چھُ عرض کران، السلام علیک یا رسول اللہ۔ ٹاٹھہِ نبی بننے سلام۔ بس سۭتی چھُ ونان، دپان، ٹاٹھہِ تاجدار، از کرہو سودا۔ سبحان اللہ۔ دوٚپنَس، وَن یارا، سودا کیٛاہ کَرَکھ؟ دوٚپنَس، ٹاٹھہِ نبی، وٕنیُک تام واریاہ لَٹہِ دیٖدار دیُتمُت خوابَس منٛز، مگر از چھُ یہِ موت آمُت دربارَس منٛز۔ ٹاٹھہِ نبی، از کَر تہٕ قبرِ شریٖف منٛز پَنُن دٔچھنہِ مُبارک نٮ۪بر، بہٕ کَرٕ ہا یہِ بوسہٕ۔ سبحان اللہ۔ دَپان، یُتھُے شیخ کبیر رحمت اللہ تعالیٰ علیہ یوٗت تُہۍ وَنان، قبر گٔے پھٔٹِتھ، دٔچھنہِ مُبارک درٛاو نٮ۪بر، أمۍ کٔر تھپھ تہٕ أمۍ کوٚر بوسہٕ۔ او یارا، تَلہ بیدار گژھ۔ او یارا، تَلہ غلام النبی۔ سُہ نہ چھُ دوٗر کینٛہہ۔ یا چھِ اَسہِ دِل مۄردٕ گٔمٕتۍ، یا چھِ اَسہِ چشمہٕ مۄردٕ گٔمٕتۍ، یا چھُ اَسہِ وجوٗد مۄردٕ گوٚمُت، ورنہ نبی آج بھی دیدار دیتا ہے۔ بے شک۔ ییٚمِس ضروٗرت آسہِ، یُس ژھانڈان آسہِ، تٔمِس چھُ پیٖنتہِ پیٖنتہِ نظر تھاوان۔ صلی اللہ علیہ وسلم۔ تٔمِس چھُ وَتہِ وَتہِ تھاوان نظر حضرت رسول اکرم۔ صلی اللہ علیہ وسلم۔ یہِ چھُنہ یاد مولانا جامی رحمت اللہ علیہ ییٚلہِ حجس درٛاو، دوٚپُن، بہٕ گژھٕ ہا حجس، بہٕ کرٕ ہا کعبۃ اللہ طواف۔ درٛاو ییٚلہِ عاشقِ رسول۔ کیٛاہ؟ عاشق۔ نسیمِ ہوا جانبِ بدھا گزر۔ ہوا۔ مطلب، ژےٚ چھُے نہٕ مدیٖنہ پاک واتُن، ییٚتہِ پَکہِ ہُتھ، ہُتہِ پَکہِ ہُتھ، پَتہٕ واتہِ مدیٖنہ پاک۔ ز احوالِ محمد را خبر کن۔ اللہ وۄنۍ ہٮ۪کنا نبیَس پَتھ۔ پٮ۪ٹھ چھُم سوزان سلام۔ مشرف گرچہ شد جامی ز لطف است۔ ییٚلہِ دیٖدار دیُتُس نبی، دوٚپُن، خدایا، این کرم بار دگر کن۔ اَوَے چھُ عاشق دَپان، یَس دَگ مےٚ چھُ، عشقٕے دَگ، سُے پیٚیہِ تن باقین۔ اَوَے چھُ عاشق دَپان، یہِ مےٚ گوٚمُت، تی گژھِ تن۔ کیٛازِ اَتھ دَگہِ چھُ مَزٕ۔ اَتھ دَگہِ چھُنہٕ سزا، اَتھ دَگہِ چھُ مَزٕ۔ دوٚپنَس، تنم فرسودہ جاں پارہ۔ ہے ٹاٹھہِ نبیا، بہٕ حظ ہوٚکھسَے۔ نہ حظ، وۄنۍ جسم تہِ ہوٚکھُم، نہ حظ، وۄنۍ چشم تہِ تھچم۔ زِ ہجران یا رسول، ؤنِو سٲری یا رسول۔ دلم پژمردہ آوارہ زِ عصیاں یا رسول، ؤنِو سٲری یا رسول اللہ۔ دل تہِ حظ گوٚو مۄردٕ ٹاٹھہِ نبی۔ صلی اللہ علیہ وسلم۔ بس کر دِکھ نظر۔ سیاہ شد روزِ عصیانم، پشیمانم، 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 پشیمان۔ ؤنِو سٲری یا رسول اللہ۔ ٹاٹھہِ تاجدارا، ییٚلہِ تہِ درٛاو نہٕ وۄنۍ مولانا جامی۔ فرماوان، یہِ چھُ پکان حیٲتی ہُنٛد پرتو چھاونہِ، حیات النبیَس سۭتۍ پنُن ملاقات۔ سبحان اللہ۔ فرماوان، عربہٕ کِس بادشاہس آو اَمی ساتہٕ خوابس منٛز رسول رحمت۔ صلی اللہ علیہ وسلم۔ دوٚپنَس، اورٕ چھُے نہٕ عام مُسلمان پکان کینٛہہ تہِ۔ یہِ چھُنہٕ عام مُسلمان۔ نٮ۪مازن ہٕنٛز کتھ کران۔ یہِ چھُے سُہ، یہِ اوسُے بچپن پٮ۪ٹھ مے سۭتۍ۔ یہِ اوسُے صُبحن تہِ ونان نبی تہٕ شامن تہِ ونان۔ سبحان اللہ۔ صبح رویِ محمد، عربی۔ شام رویِ محمد، عربی۔ صبح کی واو تُل قدم دست سویِ محمد، عربی۔ یہِ رُکاوُن عاشق لولس تیزر، لول چھُنہٕ ہمن۔ مدنی مہراز، مٲلۍ چھے نمنٕے، مےٚ ما چھِ ہمنٕے ماے چٲنۍ۔ بہٕ کوٚت پرٕ؟ 13 ؤری گٔے مےٚ تہِ پران، مگر بہٕ چھُس نہٕ ہمن۔ تُہۍ ؤنِو وۄنۍ تِمن، یِمن 50، 50 ؤری، 60، 60 ؤری گٔے پران۔ پتہٕ ؤنِو تُہۍ تِمن ہٕنٛز کتھا، یِم آرمسٕے پٮ۪ٹھ پران گژھن۔ أسۍ ہا مۄکلو نبی سٕنٛز تعریٖف، مۄکلن نہٕ۔ مگر دپان چھِ کُنہِ نتہٕ کُنہِ جایہِ گژھِ ہا دستخط اَسہِ گژھُن، کُنہِ دربارس منٛز گژھو یہِ لیکھُن۔ نبی صٲب گژھِ ہا پکان پکان نظرا دیُن، اوا اوا، ژٕ اوسُکھ میون ناو ہٮ۪وان۔ سبحان اللہ۔ ژٕ اوسُکھ نا میون ناو ہٮ۪وان۔ سبحان اللہ۔ حضرت مولانا جامی رحمت اللہ علیہ فرماوان، ییٚلہِ یِم درٛاے نبی صٲبَس نِش، أسۍ تہِ چھِنا دٔدۍ، تُلہ کٔرِو اَتھٕ نٮ۪بر۔ دوٚپُس، یا رسول اللہ، تُلہ حظ اَسہِ تہِ ہاو وۄنۍ شہجار۔ فرماوان ییٚلہِ بادشاہ آو، دوٚپنَس، یور دیٖزٮ۪س نہٕ عاشقَس یہِ۔ دوٚپنَس، کیٛازِ؟ دوٚپنَس، اَتھ منٛز چھُ راز۔ دوٚیِم دۄہ تہِ گوٚو۔ مولانا جامی چھُ پکان۔ ہے، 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 ہے۔ مولانا جامی چھُ پکان، پکان۔ واے، وۄنۍ چھُس واتُن روضہِ رسوٗلَس نزدیٖک۔ مگر اورٕ آو پُلسہٕ والا، دوٚپنَس، سارنٕے اجازت ژےٚ نہٕ۔ ژٕ بیٚہہ أتی، ژےٚ چھُنہٕ اجازت۔ دَپان أمِس ژٔج وَدَن کرٛٮ۪کھ نیٖرِتھ۔ أسۍ ٹاٹھہِ نبیو، گۄناہ گارٕے گوٚژھُے، گۄناہ چھُم، مگر مےٚ ما کٔرمٕژ ژےٚ بے وفٲیی زانٛہہ؟ مےٚ ما کٔرمٕژ بے وفٲیی؟ نہ، بہٕ چھُس نہٕ تُہُنٛد عاشقٕے، نادس تاوُن۔ کَن یا رسول اللہ۔ فرماوان تاجدار عرب و عجم، فخر کائنات حضرت محمد عربی۔ دَپان دوٚیمہِ دۄہہِ تہِ آو رُکاونہٕ، دوٚیمہِ دۄہہِ تہِ آو خوابس منٛز، بیٚیہِ آو یہِ پُلسہٕ وول، ترٛیٚیمہِ دۄہہِ تہِ آو خوابس منٛز، بیٚیہِ آو یہِ پُلسہٕ وول۔ دَپان أمۍ کٔر کٲم، أمۍ وُچھ اوٗنٹہٕ وولا پکان۔ سبحان اللہ۔ اوٗنٹہٕ وولا وُچھُن پکان، أمِس وُچھُن پٮ۪ٹھٕ بور اکھ، بٔرِتھ کُجاوا۔ دوٚپنَس، تَلہ کرکھ نا کٲم، یہِ مولانا جامی چھُ ژھیوٚنمُت، یہِ حض چھُ مۄکلیومُت، یہِ حض چھُ ویسریومُت۔ تَلہ کُنہِ بۄہرِ منٛز بار مےٚ میلان۔ مےٚ واتنٲو دربارس منٛز۔ فرماوان، ییٚلہِ وۄنۍ یہِ درٛاو نہٕ بۄہرِ منٛز ترٛاونہٕ، دوٚپُن، ہورا بادشاہ، نبی صٲبُن دوٚپُس، کھوٚتُے گوٚو سوار۔ سبحان اللہ۔ واپس پھِرُن، واپس پھِرُن۔ دوٚپُن، ییٚلہِ ترٛیٚیِمہِ لٹہِ تہِ یِہوٚے حالت گٔے، اَمہِ پتہٕ کیٛاہ دٔلیٖل گٔے؟ مولانا جامی درٛاو، اللہ اکبر۔ دوٚپنَس، مےٚ ؤنۍ تو، مےٚ کیٛازِ چھُنہٕ نبی سٕنٛدِس دربارس منٛز یُن؟ دوٚپنَس، بوز، ییٖتۍ دۄہ ژےٚ گٔیی رُکن، تیٖتٮ۪ن دۄہن آو کنٹِنیوٗ مےٚ خوابس منٛز محمد عربی۔ نعرۂ تکبیر، نعرۂ رسالت، علماء اہل سنت۔ زندہ باد۔ بس تیٖتٮ۪ن دۄہن آو برابر رسوٗلِ خوابس منٛز۔ دوٚپنَس، وۄنۍ کیٛاہ ووٚنُے میٲنۍ یارن؟ دوٚپُن، یُتُے، اگر یُتھ عاشق روزس پٮ۪ٹھ آو، مےٚ روزِ نہٕ پانس تام، میں تواریخ بدل دوں گا۔ آج نبی قبر سے باہر نکل کر مولانا کو اپنے گلے لگا لے گا۔ سبحان اللہ۔ ہتا یارو، عاشق ؤنۍ تو۔ ہتا یارو، ؤنۍ تو زُو رسوٗلِ خدایس۔ ہتا یارو، ؤنۍ تو نبی تاجدارس زُو۔ تۄہہِ چھُو نا یاد پٮ۪وان حضرت خبیب رضی اللہ عنہ، صحابی رسول؟ ییٚلہِ دارس کھولُکھ۔ کتھ کھولُکھ؟ دارس۔ تُہۍ چھا مےٚ کُن؟ انشاءاللہ۔ کتھ کھولُکھ؟ دارس۔ تمیٖم چہِ وادی منٛز، أمۍ اوس بدرس منٛز سفر کوٚرمُت، باقین جاین سفر کوٚرمُت۔ ییٚلہِ دارس کھولُکھ، ؤنِو اَکہِ لَٹہِ سٲری، یا رسول اللہ۔ ییٚلہِ یہِ دارس کھولُکھ، ییٚلہِ دارس پٮ۪ٹھ کھولُکھ، دوٚپُس، وَن، ژےٚ دِمہویا سزا کِنہٕ چٲنِس رسوٗلِ خۄدایَس؟ صلی اللہ علیہ وسلم۔ ؤنِو سٲری، ژےٚ دِمہویا سزا کِنہٕ چٲنِس رسوٗلِ خۄدایَس؟ ژٕ کھالہوتھا دارس کِنہٕ رسوٗلِ عربس؟ دوٚپنکھ، ہتا نبی صٲب کوٚت کھٲلِہُن؟ ؤلِو، بہٕ ہا چھُس تٔمۍ سُنٛد عاشق، مے کھٲلِو دارس۔ ٹاٹھہِ نبی عاشق سُے گوٚو، یُس عشقہٕ نارٕ، عشقن گوٚو، عاشق سُے گوٚو، یُس عشقہٕ نارٕ دَزے۔ سۄنہٕ زن پرٛزنس پننُے پان، عشقن دود یتھ وٲنٛجہِ سنے، اتھ سُے واتی۔ چھا مےٚ کُن سٲری؟ ییٚلہِ دارس کھولُکھ نا، ووٚن نا، دِلہٕ سان چھِ لاسٹٕچ کتھ۔ خبر کر گژھِ پتہٕ مُلاقات۔ تُہۍ چھا مےٚ کُن توجہ؟ انشاءاللہ۔ ییٚلہِ دارس کھولُکھ، اللہ اللہ، أمۍ دوٚپُکھ، مےٚ دِیِو مۄہلت، بہٕ پرٕ نفلس زٕ رکعت۔ سبحان اللہ۔ کیٛاہ پرٕ بہٕ؟ مگر سۭتی ووٚنُکھ، دوٚپنکھ، ہتا یارو، ییٚلہِ نہٕ تۄہہِ راے آسِوٕ، بہٕ چھُس اَمہِ غرضہٕ نفلس زٕ رکعت پران۔ بہٕ کیٛاہ کھوٗژُس مرنس؟ بہٕ پرٕ نفلس زٕ رکعت، اَمہِ پتہٕ وٕچھن کانٛہہ، بہٕ سوزٕ سلام دربار گاہِ محمد عربی۔ اورٕ ما چھُ کٕہٕنۍ؟ دَپان، واوس اَتھِ چھُ سلام سوزان۔ کیٛاہ چھُ وَنان؟ تُہۍ تہِ ؤنِو، بہٕ تہِ وَنہٕ۔ السلام علیک یا رسول اللہ۔ یہِ ؤنِو تُہۍ زیوٗ۔ تَلہٕ دِلہٕ ؤنِو، چشمہٕ بنٛد کٔرِتھ۔ زَن آسہِ بالکل چھُ نبی بوزان، کیٛازِ چھُنہٕ بوزان؟ ییٚلہِ تُہۍ ؤنِو، السلام علیک یا رسول اللہ۔ ییٚلہِ سلام کوٚرُکھ، اَمہِ پتہٕ کھولُکھ دارس۔ کیٛاہ کھولُکھ؟ دارس۔ یِمو تُل تیٖر، یِہوٚے تیٖرُک ترٛوٚک دیُتہوس ییٚتٮ۪تھ ۂٹِس۔ دَپان، رَتہٕ چھَلہٕ ژٕ نیٖرِتھ۔ سبحان اللہ۔ دَپان، بیٛاکھ ییٚلہِ ترٛوٚک دِتُکھ، بیٚیہِ ژوٚل رَتھ نیٖرِتھ، أمِس ژٔج یِہوٚے کرٛٮ۪کھ نیٖرِتھ۔ دوٚپنَس، ٹاٹھہِ نبیو، سلام سوز، مےٚ ٲس کٲم سلام سوزٕنۍ، مگر کم از کم وٕچھ زِ وۄنۍ مرنہٕ پَتَے عاشقہٕ سُنٛد حال۔ سبحان اللہ۔ کم از کم دیٖزِ نظر، چٲنِس عاشقس کیٛاہ گُزرووُکھ یا رسول اللہ۔ کم از کم دیٖزِ نظر، دیٖزِ یا رسول اللہ۔ صلی اللہ علیہ وسلم۔ ہوٚتہِ چھُ نبی صٲب کھوٚتمُت ممبرس، مسجد نبوی شریفس اندر۔ اذا جاء الخطیب علی المنبر، ییٚلہِ ممبرس پٮ۪ٹھ خطیب کھسہِ، امہِ ساتہٕ چھُنہٕ دٔچھُن پھیرُن، کھووُر پھیرُن، الامام ضامن، امام چھُ ضٲمِن، یِتھ کٔنۍ پکنایہِ، تِتھ کٔنۍ پکنایہِ، مُبتدِس چھُنہٕ کلام کرُن، یہِ چھُ شریعتُک اصوٗل۔ سبحان اللہ۔ تُہۍ چھا مےٚ کُن توجہ؟ اہن حض۔ بیٚیہِ چھُنہٕ أمِس دٔچھُن وٕچھُن، کھووُر وٕچھُن خۄطبس منٛز کینٛہہ۔ صحابہٕ چھِ بِہِتھ برونٛٹھ کَنہِ۔ دَپان، ممبرس پٮ۪ٹھٕے چھُ نبی صٲب برونٛٹھ کُن وٕچھان۔ اَتی چھُ پَران، وعلیکم السلام یا خباب۔ بیٚیہِ دٔچھُن کُن پھیران، وعلیکم السلام۔ کھووُر کُن پھیران، وعلیکم السلام۔ صحابہٕ کران ٹاٹھہِ نبیو سلام کٲشِرۍ کٔرۍ، جواب کٔمِس چھُکھ دِوان؟ نبی دپان، یہِ اوس دوٗر عاشق بسیومُت، یہِ اوس عشقٕے تایہِ لوٚگمُت، یہِ اوس عشقہٕ کِس درٛٮ۪تس لوٚگمُت۔ اتی دِژنم کرٛٮ۪کھ، ییٚلہِ دِل کرٛٮ۪کھ دِژنم، بہٕ چھُسس أکِس سلامہِ ترٛیٚیہِ لٹہِ کران وعلیکم السلام۔ تہٕ میانہِ یارا، وۄنۍ ییٚلہِ ژٕ مالمہٕ پٮ۪ٹھ کرٛٮ۪کھ دِژ مدیٖنہٕ، کوٗتاہ دوٗر چھُ؟ سبحان اللہ۔ اللہ ونُس زِ رحم کُن نظر بر حالِ زارم یا رسول اللہ۔ زِ رحم، 2:30 بجے۔ زِ رحمت کُن نظر بر حالِ زارم یا رسول اللہ۔ نہ سٲری، سٲری نومِش کینٛہہ۔ غریٖب، أسۍ چھِنہ سٲری غریٖبٕے یوت، لاچارٕے یوت، مِسکیٖنٕے یوت۔ آز لاچارن دستگیٖری، آز مِسکیٖنن دستگیٖری، آز پتھر پیٚمتٮ۪ن دستگیٖری، آز منگن والٮ۪ن دستگیٖری۔ غریٖبم۔